آسی شک، مےٚ چھُنہٕ کانٛہہ۔ ژےٚ چھَسے بہٕ مٲلۍ سٕنٛزِ جایہِ۔ چون پزِ نہٕ ٹینشن کِہیٖنۍ۔ مےٚ اوس اکھ ٹینشن، ژٕ گژھکھ ڈاکٹر بنٕنۍ۔ تتھ تہِ دیُت خۄدایَن تار۔ وۄنۍ روٗد مسلہٕ چانہِ رِشتُک۔ سُہ پکناوٕ بہٕ سُہ کتھ پانے برونٛہہ کُنتھ۔ البتہ گوٚبریا، ژٕ وَن تہٕ مےٚ، ژےٚ ما چھِ کانٛہہ اعتراضا اتھ رِشتس منٛز؟ ژٕ چھُکھا یژھان کرُن؟ نہ حظ ٹٲٹھۍ صٲب، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ تہِ اعتراض۔ ادا گوٚبرا، مرحبا تہٕ آفریٖن چھِ ییٚمۍ یُتھ کلام کوٚر۔ تہٕ بیٚہہ رۄبس حوالہٕ۔ گوٚبرا، ییٚلہِ ژےٚ ضوٚرتھ کینٛہہ چھِ آسان، چون گژھِ نہٕ وَنُن کٲنٛسہِ، ژٕ ٲسۍ زِ مےٚ وَنان۔ تہٕ بیٚہہ رۄبس حوالہٕ، بہٕ نیرے وۄنۍ۔ تہٕ حظ ٹٲٹھۍ صٲب، بِہِو حظ تام وۄنۍ 5 مِنٹَن۔ نہ گوٚبرا، نہ گوٚبرا، مےٚ چھےٚ کٲم واریاہ۔ ؤلِو توتہِ حظ یِمو بہٕ ہورٕ تام سۭتۍ۔ اللہ تعالیٰ تھٲینَے وارٕ۔ اِنشاءاللہ۔ بیٚیہِ دِنَے عزت۔ ہمیشہِ خٲطرٕ گژھِ یَتھ میٛانہِ ٹٲٹھۍ کُن گژھِ تھاوٕنۍ نظر۔ اہن حظ ٹٲٹھۍ صٲب۔ کیٛازِ ژےٚ تہِ دیُتُے خۄدا تعالیٰ ہَن عزت، چھُنہٕ لٔژ کَتھا کینٛہہ، ڈاکٹر بَنییَکھ۔ تہٕ بقایا چھُنہٕ کٕہٕنۍ ٹینشن، نیر پھیر ژٕ واپس، تہٕ بقایا گژھِ نہٕ۔ وۄنۍ یِمو نہ حظ ٹٲٹھۍ صٲب۔ بس شُکریہ، بس شُکریہ، بس شُکریہ، نیر گوٚبُر، نیر گوٚبُر، اللہ تعالیٰ تھٲینَے وارٕ، نیر۔ مےٚ تہِ حظ چھُ اوٗرۍ نیرُن، پَتہٕ مےٚ اوس یہِ گاڑِ تھوڑا واشِنٛگ کرناوٕنۍ۔ کِہیٖنۍ چھُنہٕ پَرواے، کرنٲیِو، آز تہِ چھُٹی چھےٚ، آز۔ مےٚ حظ چھِ آز لیٖو تھٲومٕژ۔ وۄنۍ یِمو نہ حظ، بِہِو ٹٲٹھۍ صٲب، توتہِ چاے کَپ اَکھ چیٚیِو۔ بس شُکریہ گوٚبریا، بیٚہہ۔ ٹاٹھیا، چون یُن اوس یوت مقصد صحیح، مگر ٹاٹھیا، ژےٚ ما چھے پتہ زِ عرفانس چھُنہٕ پنُن دِل ییٚتہِ کرُن؟ خٲر، کینٛہہ چھُنہٕ پرواے، یوٚتنس تام مےٚ ٹٲٹھۍ سُنٛد ساتھ چھُ، سُہ ترٛاوِ نہٕ تٔمِس کِہیٖنۍ نہٕ۔ مگر بہٕ تہِ چھَڑٕ نہٕ پتھ کِہیٖنۍ نہٕ، بہٕ چھَس ٹٲٹھِس سۭتی۔ سونٛچان چھُس، کیٛاہ کَرٕ وۄنۍ؟ أمۍ ٹٲٹھۍ ترٛوو وٕچھِ سوال۔ وَلہٕ سا وٕچھو، کیٛاہ کَرو، کیٛاہ آسہِ خۄدایَس منٛز، تی بَنہِ۔ چھُنا صلاح، بہٕ کَرٕ أمِس صوبیاہَس فون۔ عرفان۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ الحمدللہ، تُہۍ چھِو ٹھیٖک؟ دُعا دۄیہِ خٲر، تُہۍ چھِو حظ؟ بیٚیہِ گَرِ چھا سٲری ٹھیٖک؟ شُکُر، شُکُر۔ صوبیا کَتہِ چھِو؟ یہِ کیٛاہ، گَرے چھَس۔ مےٚ ٲس ایٚکچُؤلی لیٖو رٔٹمٕژ آز تہٕ وۄنۍ چھَس گَرے۔ اچھا، اچھا، اچھا۔ اچھا، سانہِ خٲطرٕ نیرِ کینٛہہ ٹایم تھوڑا بہت، ٲس مےٚ سۭتۍ کَتھ آسان پٔرسنٔلی کَرٕنۍ۔ اہن حظ، کیٛازِ نہٕ؟ کیٛازِ، خیریتٕے چھِ حظ؟ آ، خیریتٕے چھُ۔ ژےٚ سۭتۍ ٲسٕم تھوڑا اَکھ کَتھ رژھا اَکھ کَرٕنۍ، تَمے موٗجوٗب کوٚر مےٚ فون۔ اَدٕ حظ، ٹھیٖک چھُ۔ تُہۍ کَتہِ چھُو؟ تُہۍ ؤنِو، تُہۍ کَتٮ۪ن وٲتِو؟ بہٕ یِمہٕ گاڑِ توٗرۍ۔ بہٕ ٲسٕس وٕنکٮ۪ن گَرے، ووٚنمو نہ حظ، مےٚ ٲس لیٖو رٔٹمٕژ آز۔ ایٚکچُؤلی اوسُم کار واشِنٛگ کَرنہِ گژھُن تہٕ بہٕ گٔیَس نہٕ کِہیٖنۍ۔ اَدٕ سا، وَلہٕ واتہٕ أتی سٹاپَس پٮ۪ٹھ۔ واتہٕ أتی پَنہٕ کِنۍ سٹاپَس پٮ۪ٹھ۔ اَدٕ حظ، ٹھیٖک چھُ۔ بہٕ یِمے تٔتی گٲڑۍ ہٮ۪تھ، نیر جلدی۔ اَدٕ حظ، ٹھیٖک چھُ، بہٕ یِمو، کینٛہہ چھُنہٕ پَرواے۔ اَدٕ سا۔ اَدٕ حظ، السلام علیکُم۔ وعلیکم السلام۔ Oh my God, seriously, میرے کو بلایا، thank God. مجھے بلیو نہیں ہو رہا ہے، seriously, I am so lucky girl. اب میں جاؤں گی کپڑے چینج کرنے کے لیے۔ ہیٚرِ وول مےٚ راتھٕے فاش، اَتھ چھُنہٕ ضوٚرَتھ کینٛہہ۔ آ، صوبیا تہِ چھےٚ پرٛاران۔ ہُہ کیٛاہ آو عرفان صٲب؟ ہُہ تہِ چھےٚ ٲسمٕژ پرٛاران۔ کھَس سا جلدی جلدی صوبیا۔ تُہۍ چھِو ٹھیٖک؟ الحمدللہ، تُہۍ چھِو ٹھیٖک؟ ٹھیٖک؟ بس دُعا۔ وَس آرام سان۔ پَکھ سا، پَکھ اَپٲری، پَکھ اَپٲری، اَپٲری وَس۔ وَلَے۔ کَلَس پٮ۪ٹھ تھَپھ دِج۔ وَس۔ باقٕے چھِوا ٹھیٖک؟ بس الحمدللہ، تُہۍ چھِوا ٹھیٖک؟ شُکُر الحمدللہ۔ بیٚیہِ گرِ ٲسِو سٲری ٹھیٖک؟ آ، دُعا۔ تۄہہِ چھِ پتہ عرفان، بہٕ چھَس نہٕ ہٮ۪کان لفظٕے بیان کٔرِتھ کہِ بہٕ کۭژاہ خۄش چھَس آز۔ بہٕ کِتھ کٔنۍ وَنَے کہِ ژےٚ کَمہِ طریٖقہٕ کوٚرُتھ آز مےٚ فون؟ چلو، کٲنٛسہِ ہُنٛد اِنتظار کَرُن تہِ چھُنہٕ ویسے ضایع گژھان کِہیٖنۍ نہٕ، مگر یہِ وَن مےٚ ژٕ کہِ ژےٚ کِتھ کٔنۍ کوٚرُتھ آز فون؟ بیٚیہِ چھُ ییٚتہِ تیوٗتاہ ہوا کہِ ڈُپٹہٕ تہِ چھُنہٕ دَران کَلَس پٮ۪ٹھ۔ صوبیا، مےٚ ٲس ژےٚ سۭتۍ اکھ کتھ کرٕنۍ۔ مےٚ چھےٚ پننہِ جایہِ شرارت کھٔژی۔ تہٕ کیٛاہ حظ چھُکھ ژٕ عرفان ونان؟ مےٚ کیٛازِ کھسہِ شرارت؟ بہٕ گٔیَس خۄش، ژےٚ بُلوتھَس بہٕ یور، ژےٚ چھے مےٚ سۭتۍ کتھ کرٕنۍ، مےٚ کیٛازِ کھسہِ شرارت؟ اچھا، تیٚلہِ چھُ ٹھیٖک۔ مےٚ دوٚپ، ژٕ ما گژھکھ ناراض۔ ژےٚ چھے پتہ، رۄبن کۭژاہ دولت سوٗز مےٚ۔ اہن عرفان، پوٚز کتھا چھِ، مگر ژٕ کیٛازِ چھُکھ دولتٕچ کتھ کران مٔتھی؟ خیرتٕے چھا؟ سونٛچان چھُس، یۄس مےٚ یہِ دولت چھِ، بہٕ کرٕ یہِ سٲرٕے چانہِ ناوٕ۔ مےٚ وٕنیُک تام یۄس تہِ رۄپَے زیٖنمٕژ چھِ، یِم تہِ ہوٹل چھِ، بیٚیہِ تہِ کینٛہہ چھُ، بہٕ کرٕ یہِ سورُے چانہِ ناوٕ۔ اہن عرفان، پوٚز کتھا چھا، چٲنۍ دولت ہا چھا میٲنۍ دولت، میٲنۍ دولت چھا چٲنۍ دولت۔ مگر ژٕ کیٛازِ چھُکھ یِم کتھٕ کران؟ امیُک مقصدٕے چھُ تہٕ چھُ کیٛاہ؟ ژٕ کیٛازِ چھُکھ یِم کتھٕ کران؟ بہٕ ہسا چھِ امہِ موٗجوٗب یہِ کتھ ونان۔ وٕچھی، مےٚ ونے ژےٚ پٔتمہِ لٹہِ تہِ یہِ کتھ، مگر ژےٚ کھوٚتُے پننہِ جایہِ شرارت۔ بہٕ ہسا امہِ موٗجوٗب ژےٚ یہِ ونان۔ یپٲرۍ ہا صوبیا جان، اگر ژٕ یہِ رِشتُک ناو تھوڑا دٮ۪ماغ منٛز کڑہکھ نا، یہِ دولت ہا دِمہٕ ہا بہٕ سٲرٕے ژےٚ۔ مےٚ نَے اوس نہٕ ضوٚرتھٕے کینٛہہ۔ عرفان، ژٕ کٕمو کتھ چھُکھ یِم کران؟ ژےٚ بُلٲوتھس اَمے خٲطرٕ بہٕ یور، یِہوٚے فضوٗل بکواس بوزنہٕ خٲطرٕ؟ ژےٚ چھے دولت تہٕ مےٚ چھَنہٕ کِہیٖنۍ نہٕ۔ تَمیُک مطلب گوٚو ژٕ چھُکھ جذباتس سۭتۍ گِنٛدان۔ پننہِ دولتُک کینٛہہ اثر ہٲوِتھ ما کر ژٕ مےٚ پاگل کینٛہہ ییٚتنَس پریشان وریشان۔ بہٕ چھَس نہٕ یہِ کتھ ماننہٕ خٲطرٕ تیار کینٛہہ۔ ہاں، روٗد وۄنۍ کتھ تٔمِس کورِ ہُنٛد، ژےٚ ییٚلہِ یوٗتاہ شوق چھُے، ژٕ دِ پنٕنۍ دولت تٔمِس، مےٚ نہٕ کینٛہہ، مےٚ چھُ خۄدایَن پانہٕ سوٗزمُت۔ بیٚیہِ وَن تو مہکا، ژےٚ کیٛاہ چھےٚ ییٖژاہ یہِ فلک باسان؟ سۄ چھےٚ کیٛاہ ییٖژاہ تٔمِس؟ ژےٚ چھی پتہ تہِ گۄڈٕ کیٛاہ چھُ تٔمِس؟ سُہ نہ چھُنہٕ کِہیٖنۍ، بہٕ چھَس ایز اَ ڈاکٹر کٲم کران، بیٚیہِ کٔمی چھےٚ مےٚ منٛز کیٛاہ؟ صوبیا، زانٛہہ چھُکھ نہٕ سُہ یورُک بوزان۔ بس لالہٕ تہٕ ژٕ تہِ، ٹوٹھ تہِ تہٕ ژٕ تہِ لٔجمٕژ پتہٕ۔ تٔمِس کیٛاہ چھُ؟ ہتے، محبت نہ چھُنہٕ وٕچھان أمیٖر تہٕ غریٖب۔ ییٚلہِ محبت یہِ وٕچھِ ہے، تیٚلہِ کُسٕے کرِ ہے محبت؟ مگر توتہِ حظ چھُ آسان محبت وٕچھِتھ کٔرِتھ کرُن۔ وٕچھ عرفان، حقیٖقت ہا چھُکھ ژٕ وَنان، محبت کرُن نہ چھُنہٕ گۄناہ کِہیٖنۍ نہٕ، مگر پھر بھی چھُ آسان سوٗنٛچِتھ سَمجِتھ کرُن کار، یُس قبیٖلَس منٛز صُبحن پَکہِ، یُتھ 10 عزت تھاوان، نہ کہِ عزت والن 10 تَتہِ نَس۔ ہتے صوبیا، ژٕ چھَکھ وَنان بیٚیہِ تہِ مےٚ یِہوٚے کَتھ۔ ہتے، مےٚ ہے بوٗز آز برونٛہہ 3 رٮ۪تھ چٲنۍ مٲلۍ تہٕ میٲنۍ مٲلۍ چھُ وعدٕ کوٚرمُت۔ ہتے، فلکس سۭتۍ ہے گٔے یِم کم از کم 5 یا 6 ؤری۔ کیٛاہ کرٕ بہٕ وٕنکیٚس تِمن 6 ؤرین؟ تِمن 6 ؤرین کم وعدٕ تِم قسم چھِم کٔرمٕتۍ تٔمِس سۭتۍ؟ ادٕ ٹوٹھ تہٕ ژٕ چھکھ آسان زانان فلکُن تہٕ أمۍ سُنٛد رِشتہٕ گژھِ ژھٮ۪نُن۔ ہتے صوبیا، ژٕ تہِ چھکھ اکھ لڑکی تہٕ فلک تہِ چھِ اکھ لڑکی۔ وٕچھی، ژٕ ہے زانکھ پانے چٲنِس دِلس پٮ۪ٹھ کیٛاہ اثر چھُ بِتان۔ وُنہِ نَے گٔے نہٕ یِم 3 رٮ۪تھ تہِ اتھ کتھِ برونٛہہ پکان۔ ژٕ وٕچھی، یِم 6 ؤری یا 5 ؤری آسن محبت کٔرمٕتۍ گٔمٕتۍ، تہٕ تٔمۍ سٕنٛدِس دِلس پٮ۪ٹھ کیٛاہ گژھِ، ییٚلہِ بہٕ تٔمِس وَنہٕ وٕنکیٚس، فلک، مےٚ چھُ بیٚیہِ کُنہِ جایہِ رِشتہٕ کَرُن۔ کم از کم صوبیا، ژٕ سونٛچ، ژےٚ چھُے اللہ تعالیٰ ہن دٮ۪ماغ دیُتمُت۔ بہٕ نہ چھُس نہٕ ہٮ۪کان وۄنۍ کِہیٖنۍ کٔرِتھ۔ بہٕ نہ چھُس نہٕ ہٮ۪کان ٹٲٹھِس نِش وۄنۍ کٕہٕنۍ تہِ کَتھ کٔرِتھ۔ سونٛچان چھُس، کَرَے تہٕ کَرٕ کیٛاہ؟ تی ہے یہِ سانیو گَرِکیو وعدٕ چھُ کوٚرمُت، بیٚیہِ کیٛاہ؟ کۭژاہ کوٗشِش چھُس بہٕ کَران صوبیا، ژٕ سَمجھکھ نہ محبتٕچ قدر۔ محبت کیٛاہ گوٚو؟ مگر صوبیا، ژےٚ تہِ نہ چھے نہٕ فِکرِ تَران کِہیٖنۍ۔ ژٕ تہِ چھَکھ یِوان جذباتَن لَگان۔ اَمے موٗجوٗب بُلایَکھ مےٚ ژٕ یور، مےٚ دوٚپ، مےٚ نیرِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ اَدٕ بہٕ چھُس تٔتی یِوان بیٚیہِ لاینہٕ، ییٚتٮ۪ن بہٕ واتان چھُس۔ عرفان! اَدٕ بیٚہہ عرفان أتی خۄدایَس حوالہٕ۔ ژٕ کر، ژےٚ کیٛاہ چھُے کَرُن؟ صوبیا، صوبیا، گۄڈٕ بوز کَتھ، صوبیا، صوبیا۔ مےٚ نہ چھُنہٕ بوزُن۔ گۄڈٕ بوز کَتھ، گۄڈٕ بوز کَتھ۔ وۄنۍ ہا چھُ سورُے سہل۔ مےٚ نہ چھُنہٕ بوزُن عرفان۔ وۄنۍ ہا چھُ سورُے سہل۔ وٕچھِو، وۄنۍ نہ مونُتھ مےٚ ژےٚ تہِ کِہیٖنۍ۔ وۄنۍ ہا چھُ سورُے سہل۔ وۄنۍ دِ مےٚ ژٕ کینٛہہ دۄہ مۄہلت۔ بہٕ تہِ کَرٕ لاکھ کوٗشِش وۄنۍ تورُک رِشتہٕ ژَٹنُے۔ بہٕ ہا کَرٕ کوٗشِش، مےٚ ہا گژھِ تورُک رِشتہٕ وۄنۍ ژھٮ۪ننُے۔ بہٕ نَے کَرٕ نہٕ فلکٕنۍ زِندگی وۄنۍ ضایع کینٛہہ۔ بہٕ ہا کَرٕ کوٗشِش وۄنۍ سۄ مٔشراونٕچ، ییٚلہِ وۄنۍ ژٕ أتھۍ منٛز خۄش چھَکھ۔ وٕچھ عرفان، ژےٚ کۭژاہ اَصٕل کَتھ کٔرٕتھ وٕنکٮ۪ن۔ مےٚ گوٚو دِل واریاہ زیادٕ خۄش گوٚو مےٚ یہِ بوٗزِتھ کہِ ژےٚ کٔرٕتھ واریاہ زیادٕ اَصٕل کَتھ۔ أتھی خوشی منٛز کَرو وۄنۍ ہورٕ تام چَکر تہٕ پَتہٕ نیرو گَرٕ۔ ؤلِو تھٲیِو تشریٖف ہورٕ تام۔ سونٛچان چھُس کیٛاہ کَرٕ۔ پَنٕنۍ کِنۍ پَرییَم أمِس صوبیا جانَس سٮ۪ٹھاہ واز۔ یہِ تہِ چھَنہٕ مانان ٹوٹلی کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ہاے خۄدایا، کانٛہہ وَتھا کَڑ۔ فلک فون کَران چھِ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ عرفان، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ شُکُر الحمدللہ، تُہۍ چھِوا ٹھیٖک؟ آ، خۄدایَس کُن۔ مےٚ تہِ ٲدۍ فون کَرے، ژےٚ کیٛازِ تُلُتھ نہٕ؟ ایٚکچُؤلی اوسُس بہٕ تھوڑا بہت آوُر پَہَم، تَمہِ موٗجوٗب ہیوٚکُم نہٕ فون چون رِسیٖو کٔرِتھ کِہیٖنۍ۔ خیریتٕے اوسا؟ آ، خیریتٕے اوس۔ بہٕ تہِ اوسُس ایٚکچُؤلی۔ فون، مےٚ دوٚپ، ٹھیٖک چھُکھا؟ آ، شُکُر خۄدایَس کُن۔ بہٕ تہِ اوسُس یَژھان بہٕ کَرٕ ژےٚ یورَے فون تہٕ وۄنۍ ژےٚ کوٚرُتھ وۄنۍ اورَے فون۔ اچھا، ٹھیٖک۔ مےٚ دوٚپ صُبحن سَمکھَکھ مےٚ، مےٚ ٲس تھوڑا ژےٚ سۭتۍ پٔرسٕنٔلی کَتھ کَرٕنۍ۔ کیٛازِ، خیریتٕے چھا؟ آ، خیریتٕے چھُ، خیریتٕے چھُ۔ ژٕ کَرَکھ کٲم، بہٕ کَرَے لوکیشَن سینٛڈ۔ اچھا۔ صُبحن واتَکھ توٗرۍ، ٹھیٖک چھا؟ اَدٕ کیٛاہ، کینٛہہ چھُنہٕ، بہٕ واتہٕ برابر تۄہہِ لوکیشَن۔ اچھا، اَدٕ سا، بیٚہہ خۄدایَس حوالہٕ۔ اَدٕ سا، چلو، چلو۔ ہتے فلک۔ ہتے فلک، دِل نَے اوسُم نہٕ مانان ژےٚ نِش دوٗر روزُن، مگر کَرٕ کیٛاہ؟ دُشمَنَے پیٚیہِ رِشتَس کۄپٲٹھۍ۔ بہٕ وَنَے صُبحن ژےٚ برٛونٛہہ کَنہِ، فلک، چون تہٕ میون رِشتہٕ نَے گژھِ نہٕ۔ پَران ٹایم تہِ گوٚو لیٹ۔ اس لیے چھُ بستر ترٛاوُن تہٕ شۄنٛگُن، صُبحن وۄتھٕ بہٕ سُلے۔ پَکھ ژٕ، نیر ژٕ تھٔکِتھ، بہٕ درٛاس۔ وَلہٕ جلدی، وَلہٕ جلدی۔ وَلہٕ۔ تُل سا گۄڈٕ بسترٕے۔ ییٖتِس کالَس لالہٕ یی، تیٖتِس کالَس یِمہٕ بہٕ تہِ اورٕ پھیٖرِتھ۔ خبر چھا؟ کَتہِ چھے؟ مےٚ دوٚپ بہٕ چھُس ییٚتی۔ او، یہِ چھِ پرٛاران برٛونٛہہ کَنہِ۔ کھَس جلدی، کھَس جلدی۔ لال اوسا ٹھیٖک؟ گَرے اوسا کِنہٕ؟ اچھا، بیٚہہ آرام سان۔ اکھ مِنٹ عرفان، مےٚ شاید فون یِوان۔ اہنُو، یہِ چھے بِسما کران۔ ہیلو۔ ہاں بِسما، ٹھیٖک چھکھا؟ اَدٕ ژٕ کیٛاہ وَنان؟ ہے ناے۔